أزکِس یَتھ ویٖڈیوَس منٛز ہٮ۪مو أسۍ سام زِ اَسہِ کۭژاہ چھےٚ کٲشِر زان، تِکیٛازِ أزکِس ویٖڈیوَس منٛز کَرو أسۍ سوال جواب۔ تُہۍ ہیٚکِو یِمن سوالن ہُنٛد جواب کڑنہٕ باپتھ پننٮ۪ن زِٹھٮ۪ن ہُنٛد تہِ مدد حٲصِل کٔرِتھ۔ تۄہہِ یژھو یہِ تہِ ونُن زِ یِمن سوالن ہُنٛد جواب میلہِ تۄہہِ أزکِسٕے یتھ ویٖڈیوَس منٛز۔ یہِ کمہِ قٕسمُک پش چھُ؟ اتھ پشس کیٛاہ چھِ ٲسمٕتۍ ونان، یُس زن سانٮ۪ن مکانن برونٛہہ کالہِ دِوان چھِ ٲسمٕتۍ؟ آز چھِ امِچ جاے سانیو ٹیٖنو رٔٹمٕژ، مگر تۄہہِ چھُ ونُن، ییٚمہِ قٕسمہٕ کِس اتھ پشس کیٛاہ چھِ ٲسمٕتۍ ونان؟ سکریٖنس پٮ۪ٹھ ہاونہٕ آمٕژ شکل کمِچ چھےٚ؟ تۄہہِ آسہِ ضروٗر پَے۔ لیکھِو امیُک جواب تہِ کمنٹ باکسس منٛز۔ یہِ چھےٚ پرٛٲنۍ عمارت اَکہِ مشہوٗر و معروٗف زِیارتٕچ۔ تۄہہِ چھُ انداز کرُن زِ یہِ زِیارت کٔمِس بُزرگہِ دیٖن سٕنٛز چھےٚ۔ بِلکُل، تۄہہِ چھُ ونُن یۄس زن یہِ پرٛٲنۍ زِیارت چھےٚ ہاونہٕ آمٕژ، یہِ کَمیُک پرٛون ماڈل چھُ۔ اسہِ چھِ وۄمید زِ تۄہہِ آسہِ صحیح انداز تہٕ انُمانہٕ لگٲوِتھ یِمن سوالن ہُنٛد جواب کمنٹ باکسس منٛز آلریڈی لیوٚکھمُت۔ تہٕ ؤلِو وۄنۍ کرو چیک اسہِ کۭژاہ چھِ ٲسمٕژ یِمن سوالن مُتعلق کٲشِر زان۔ اسہِ اوس گۄڈٕنیُک سوال پرٛژھمُت، ییٚمہِ قٕسمہٕ کٮ۪ن پشن کیٛاہ چھِ ٲسمٕتۍ ونان، یُس زن خاص طور پر دانہِ گاسُک بناونہٕ اوس یِوان؟ تہٕ امیُک صحیح جواب چھُ ژھیٚیہِ پش۔ تہٕ یِم ژھیٚیہِ پش چھِ ٲسمٕتۍ دانہِ کِس گاسس یِوان بناونہٕ۔ دوٚیِم سوال اوس، یہِ شکل ٲس تۄہہِ پرٛزناوٕنۍ تہٕ اوسوٕ ونُن، یہِ کیٛاہ چھُ؟ تہٕ جناب، امیُک صحیح جواب چھُ، یہِ چھُ ہچوٗ کنٛز تہٕ بیٚیہِ مُہُل، یُس زن برٛونٛہمِس زمانس منٛز سٲنۍ لُکھ دانہِ مُننہٕ یا مرژٕوانٛگن پیٖسنہٕ باپتھ استعمال ٲسۍ کران۔ تہٕ یہِ تہِ اوس اکھ وجہ زِ سانہِ ماجہِ بیٚنہِ آسہٕ صحت مند تہٕ تندرست آسان۔ تہٕ ترٛیٚیِم سوال پرٛژھاو اسہِ، اسہِ ہایے تۄہہِ یہِ پرٛٲنۍ عمارت تہٕ سوال پرٛژھاو، یہِ کٔمِس مشہوٗر و معروٗف بُزرگہِ دیٖن سٕنٛز زِیارت چھےٚ؟ تہٕ اتھ چھُ صحیح جواب، شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہن ہٕنٛز چھےٚ یہِ پرٛٲنۍ زِیارت۔ یہِ عمارت ٲس یتھ نَیہِ عمارتٕچہِ جایہِ ژرارس منٛز، تہٕ 90 کِس دٔہلِس منٛز اوس اتھ پرٛانہِ عمارتہِ نۄقصان ووتمُت۔ تہٕ جناب، یہِ اوس کٲشرِ زانہِ ہُنٛد أزیُک ایپیسوڈ۔ وۄمید چھِ کران تۄہہِ آسہِ پسنٛد آمُت۔ نیران نیران ونو تۄہہِ یِہوٚے کتھ زِ یِم ویٖڈیو ٲسۍ توکھ پننٮ۪ن شُرٮ۪ن ضروٗر ہاوان، تاکہِ تِمن لگہِ پاے زِ سٲنِس میٖراثس منٛز کم کم چیٖز چھِ شٲمِل ٲسمٕتۍ۔ باقٕے کٲشِر ویٖڈیو وٕچھنہٕ باپتھ ہیٚکِو تُہۍ فیس بُکس پٮ۪ٹھ مُنیٖر سپیٖکس تہٕ یوٗٹیوٗبس پٮ۪ٹھ مِسٹر کٲشُر چینل سبسکرایب کٔرِتھ۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرۍزیو یہِ ضروٗر شیئر۔ بِہِو خۄدایس حوالہٕ۔